ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ ذمہ داران جمعیت، نوجوانان ملت، بزرگ حضرات، سٲری تعریف ابتداہس اندر اللہ تعالیٰ ہس حق تہٕ سزاوار۔ درود و سلامن ہٕنٛز بٲرِش ٲسِن نبی مختار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. قرآن کریمس منٛز چھُ اکھ سورہ مبارک، ییٚمہِ کِس ابتداہس اندر، ییٚمہِ کِس آغازس اندر بسم اللہ الرحمن الرحیم چھُنہٕ کینٛہہ۔ اگر بہٕ تۄہہِ سوال کرہو، یہِ سورہ مبارک کُس سورہ چھُ؟ تۄہہِ آسہِ الحمدللہ سارنٕے پتہ کُس سورہ چھُ۔ کُس حظ سورہ چھُ؟ امہِ تل چھِ فکرِ تران کہِ دیٖنہٕ حوالہٕ کۭتیاہ چھِ أسۍ کیٛاہ؟ دیٖنہٕ حوالہٕ کۭتیاہ دلچسپی ہُنٛد مظٲہرٕ چھِ أسۍ کران۔ یہِ چھُ سورہ توبہ۔ أتھۍ سورہ توبہس اندر چھِ اکھ آیت۔ یہِ آیت چھِ کٲفی ییٚمہِ مجمع خٲطرٕ۔ ضروٗری چھُنہٕ ییٚتہِ آسن ساسن اندر لُکھ، ضروٗری چھُنہٕ ییٚتہِ آسہِ تعداد واریاہ زیادٕ۔ قرآنِ مجیدس منٛز چھِ اکھ آیت، ییٚتٮ۪ن اللہ تعالیٰ طالوت تہٕ جالوت سُنٛد واقعہ چھُ بیان کران، پتہٕ چھِ بۄنہٕ کنہِ اکھ آیت، کم من فئة قليلة غلبت فئة كثيرة۔ کُنہِ ساتہٕ چھِ لۄکٹٕے جماعت کامیاب سپدان، کُنہِ ساتہٕ چھِ غلبہٕ لبان لۄکٹٕے جماعت بجہِ جمٲژ پٮ۪ٹھ رۄبہٕ سٕنٛدِ اِذنہٕ سۭتۍ۔ ضروٗری چھُنہٕ ییٚتہِ آسہِ تعداد، اور تعداد چھُنہٕ سانہِ خٲطرٕ معیار تہِ کِہیٖنۍ۔ قرآنِ مجیدن کوٚر نہٕ کُنے جایہِ بیان کہِ کثرت کیٛاہ چھُ حقُک معیار، کِنہٕ کثرت چھُ حقُک معیار؟ مےٚ باسان تُہۍ چھِو بیدار، چھِوا تُہۍ؟ کثرت چھا حقُک معیار؟ ؤلِو برٛونٛہہ کُن، ؤلِو حظ نزدیٖک۔ یہِ حظ چھُ اجتماع، یہِ چھُ دیٖنی مجلس۔ یہِ وَنیٛاو طارق صٲبن أتھۍ ظہرسٕے، اَسہِ گژھِ نیت آسٕنۍ، ییٚتہِ نیرنہٕ برٛونٛہٕے کرِ اللہ تعالیٰ سانٮ۪ن گۄنہَن مغفرت انشاءاللہ۔ یہِ چھَنہٕ کانٛہہ عام مجلس کینٛہہ۔ تُہۍ تھٲیِو ذہنس اندر کہِ یہِ چھِ بڑٕ اہم مجلس۔ قرآنِ مجیدن ووٚنا کُنہِ جایہِ کثرت چھُ حقُک معیار؟ قرآنِ مجیدن ووٚن نہٕ کُنے جایہِ کثرت چھُ حقُک معیار۔ اَکوے نفر تہِ ہیٚکہِ کُنہِ ساتہٕ حقس پٮ۪ٹھ ٲسِتھ، کمٕے ہیٚکن کُنہِ ساتہٕ زیادن مقابل حقس پٮ۪ٹھ ٲسِتھ۔ ییٚتٮ۪ن یوٗتاہ تعداد چھُ، یہِ چھُ الحمدللہ، یہِ چھُ مطمئن بخش تعداد۔ اللہ تعالیٰ کٔرِن تُہُنٛد یُن یور قبوٗل پننِس دربارس منٛز۔ سون یُن تہِ کٔرِن اللہ تعالیٰ قبوٗل۔ یہِ مجلس چھِ کامیاب انشاءاللہ۔ اگر یتھ مجلسہِ اندر أکِس صاحبس از اکٲے کتھ فکرِ تٔر، اگر سانہِ ذٔریعہٕ أکِس صاحبس ہدایت گوٚو، یہِ چھُ سانہِ خٲطرٕ سُرخ اوٗنٹو کھۄتہٕ بہتر دیُتمُت قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس عرض کران، قرآنِ مجیدس منٛز چھُ سورہ توبہ، برات تہِ چھِ اتھ ونان، تِکیازِ امہِ سورٕچ شروٗعات چھِ گژھان امے لفظہٕ سۭتۍ، براءة من اللہ۔ اتھ چھُ سورہ برات تہِ ونان۔ أتھۍ سورس منٛز چھِ اکھ آیت، یہِ آیت چھِ تُہنٛدِ خٲطرٕ کٲفی۔ تُہۍ بوٗزِو آیت کیٛاہ چھِ، یہِ آسہِ تۄہہِ بوٗزمٕژ واریاہہِ لٹہِ، مگر قرآن ییٚلہِ بار بار چھُ انسان بوزان، بار بار بوزنہٕ پتہٕ تہِ چھُ قرآنِ مجید پننٮ۪ن مانن والٮ۪ن یتھ کتھِ پٮ۪ٹھ تیار کران کہِ مزید بوزو۔ یہِ چھُ قرآنُک اعجاز۔ آیہ مبارکہ چھِ، إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة، بأن لهم الجنة۔ معنی گوٚو، اللہ تعالیٰ ہن ہیوٚژ مومنیٖنن ہُنٛد مال تہٕ جان مٔلۍ۔ اللہ تعالیٰ ہن ہیوٚت مومنیٖنن ہُنٛد مال تہٕ جان مٔلۍ۔ کتھ عوض ہیوٚت اللہ تعالیٰ ہن یہِ مٔلۍ؟ بأن لهم الجنة۔ اللہ تعالیٰ ہن ہیوٚت مومنیٖنن ہُنٛد مال تہٕ جان جنت کہِ عوض مٔلۍ۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ اَمہِ آیت تل فِکرِ؟ اَمہِ آیت تل توٚر اَسہِ فِکرِ کہِ مومنیٖن چھُ کٕنن وول۔ ژٕ تہٕ بہٕ چھِ کیٛاہ؟ أسۍ چھِ کٕنن وٲلۍ۔ کیٛاہ چھِ کٕنان أسۍ؟ پنُن مال تہٕ پنُن جان۔ خریٖدار کُس چھُ؟ إن الله۔ خریٖدار کُس چھُ؟ اللہ تعالیٰ۔ کٕنن وٲلۍ چھِ مومنیٖن۔ کٕنان کیٛاہ چھِ أسۍ؟ أنفسهم وأموالهم۔ أسۍ چھِ کٕنان اکھ پنُن پان، بیٚیہِ چھِ کٕنان پنُن مال۔ کتھ عوض چھِ کٕنان؟ جنتس عوض چھِ کٕنان۔ بعض مفسر چھِ اتھ آیت کِس تفسیرس اندر کران بیان، دپان خریدار وٕچھو عظیٖم کوٗتاہ چھُ، کٕنن وول چھُنہٕ عظیٖم کینٛہہ۔ ژٕ تہٕ بہٕ چھِنہٕ عظیٖم کینٛہہ، خریدار چھُ عظیٖم۔ تِکیازِ یُس جنتس عوض سون مال تہٕ جان مٔلۍ ہٮ۪وان، عجیٖب کتھ چھِ، یہِ مال تہِ تٔمۍ سُنٛدُے، یہِ جان تہِ تٔمۍ سٕنٛزٕے۔ اَسہِ کٔمۍ دیُت زُو؟ تُہۍ چھِو حظ کلام کران؟ تُہۍ مہٕ منٛدٕ چھِو کلام کرنس کینٛہہ۔ تُہۍ تھٲیِو یقیٖن، انشاءاللہ ہیٚچھِو تُہۍ کینٛہہ۔ اَسہِ کٔمۍ دیُت زُو؟ اللہ تعالیٰ ہن۔ مال کٔمۍ دیُت؟ یہِ چھِ الگ کتھ، مال ییٚلہِ اَسہِ حٲصِل چھُ گژھان، پتہٕ چھِ اَسہِ اندر بیجا لالٕچ یِوان، پتہٕ چھِ أسۍ دپان، یہِ چھُ سورُے میٲنی تگان گٔری۔ چھِنا ییٚتہِ تہِ واریاہ ونان، دپان، یہِ کٔر مےٚ محنت، یہِ چھِ میٲنۍ مشقت، راتھ دۄہ کوٚرُم کُنُے، ادٕ ووتُس بہٕ اتھ مقامس۔ مگر اقبال ونان، حکمت سے ملا نہ کدو کاوش سے ملا، حکمت سے ملا نہ کدو کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ اصل دِنہٕ وول چھُ ذات ذوالجلال حضرت اللہ۔ چٲنۍ محنت چھِ تمہِ پتہٕ، چٲنۍ ہارڈ ورک چھِ تمہِ پتہٕ، چٲنۍ مشقت تہٕ سٹرگل چھِ تمہِ پتہٕ، مگر دِنہٕ وول چھُ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ حکمت سے ملا نہ کدو کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ تٔمِس رۄبہٕ سُنٛد صفت، مولا دیتا ہے شان رزاقی سے، بندہ سمجھتا ہے کوشش سے ملا۔ عجیب کتھ چھِ، یُس خریدار، یُس مال تہٕ جان جنت کہِ عوض مٔلۍ ہٮ۪وان، مال تہِ تٔمۍ سُنٛدُے، جان تہِ تٔمۍ سٕنٛزٕے۔ اوے چھُ ونان اردو شٲعر، جان دیدی ہوئی اسی کی تھی، جان دیدی ہوئی اسی کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ وۄنۍ چھُ علماء فرماوان، دپان، اگر اللہ تعالیٰ ہن جنت کہِ عوض مال تہٕ جان مؤمنینن ہُنٛد مٔلۍ ہیوٚت، رۄبن کیازِ ہیوٚت یہِ مٔلۍ؟ اللہ تعالیٰ ہن کیازِ ہیوٚت یِہُنٛد مال تہٕ جان جنت کہِ عوض مٔلۍ؟ دپان، تِکیازِ یِمن مؤمنینن اندر چھِ نو صفات۔ کۭتیاہ؟ نو صفات۔ اوے ہیوٚت اللہ تعالیٰ ہن یِہُنٛد مال تہٕ جان مٔلۍ۔ یِمن مؤمنینن ہٕنٛدۍ یِم نو صفات چھِ، تِم کیٛاہ؟ اللہ تعالیٰ أتھۍ سورہ توبہس منٛز فرماوان، التائبون۔ رۄبن ہیوٚت یِہُنٛد مال تہٕ جان امہِ موٗجوٗب جنت کہِ عوض مٔلۍ، تِکیازِ یِم چھِ توبہٕ کرن وٲلۍ۔ یِم چھِ آسان کیٛاہ؟ توبہٕ کرن وٲلۍ۔ أسۍ کیٛاہ گژھو آسٕنۍ؟ کیٛاہ حض گژھو آسٕنۍ؟ دٔپِو، توبہٕ کرن وٲلۍ۔ کل بنی آدم خطاء۔ خطا گژھِ اَسہِ۔ انسان چھُ کمپاؤنڈ دۄن چیٖزن ہُنٛد، الخطا والنسیان۔ انسانس گژھِ خطا تہِ، أمِس گژھِ بھول چوک تہِ۔ مگر یہِ گژھِ خطا کرنہٕ پتہٕ، بھول چوک گژھنہٕ پتہٕ، گۄناہ گژھنہٕ پتہٕ گژھِ یہِ فوری طور کیٛاہ کرُن؟ یہِ گژھِ توبہٕ کرُن، یہِ گژھِ تائب گژھُن اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ رۄبن ہیوٚت مؤمنینن ہُنٛد مال تہٕ جان جنت کہِ عوض مٔلۍ۔ کٕمن مؤمنینن ہُنٛد؟ یِمن منٛز نو صفت۔ اکھ صفت، تِم چھِ توبہٕ کرن وٲلۍ۔ دوٚیِم صفت، العابدون۔ تِم چھِ کیٛاہ کرن وٲلۍ؟ عبادت کرن وٲلۍ۔ تِم چھِ عبادت کرن وٲلۍ۔ تِم چھِنہٕ پننٮ۪ن عبادتن منٛز کوتٲہی کرن وٲلۍ۔ تِم چھِ عبادت کرن وٲلۍ۔ گوٚو، مومن گژھِ عابد آسُن، یہِ گژھِ عبادت کرن وول آسُن۔ مسجد بناوٕنۍ چھِ سہل، ییٚتٮ۪ن چھِ نفر 100، 200۔ ضروٗری چھُنہٕ أزۍ گژھِ سٲنۍ مسجد تیار۔ مسجد بنہِ، یِہُس بنہِ نہٕ، برونٛٹھُس بنہِ۔ مسجد چھِ بنان تہِ، مگر شوٗب چھِ مساجدن تیٚلہِ، ییٚلہِ یِمن مساجدن اندر اللہ تعالیٰ سٕنٛز عبادت گژھِ۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ مسجد چھُ رۄب سُنٛد گرٕ، اَتہِ دِیِو اللہ تعالیٰ ہس سۭتۍ ناد، اللہ تعالیٰ ہس علاوٕ ٲسۍزیو نہٕ مسجدن منٛز بیٚیہِ کٲنٛسہِ ناد دِوان۔ مسجد بنن انشاءاللہ، مگر ضرورت چھِ ییٚمہِ کتھِ ہٕنٛز کہِ مومن گژھِ مسجدِ اندر گٔژھِتھ عبادت اللہ تعالیٰ سٕنٛز کرُن۔ نتہٕ چھِ واریاہ مساجد آز محلن اندر، ییٚتہِ نہٕ نمازٕے پران کانٛہہ، ییٚتہِ نہٕ بانگ تہِ دِوان کٕہٕنۍ، ییٚتہِ نہٕ ژونٛگ زالن وول آسان کٕہٕنۍ، ییٚتہِ نہٕ بٔتۍ یَلہٕ ترٛاوَن وول آسان کٕہٕنۍ۔ مومنیٖنن ہُنٛد مال تہٕ جان ہیوٚت اللہ تعالیٰ ہن مٔلۍ جنت کہِ عوض، تِکیازِ یِمن مومنیٖنن چھِ صفت، یِم چھِ توبہٕ کرن وٲلۍ، بیٚیہِ چھِ عبادت کرن وٲلۍ۔ گوٚو، اللہ تعالیٰ گژھِ اَسہِ عبادتُک توفیق، رۄب گژھِ اَسہِ عبادتُک توفیق دیُن۔ تُہۍ بنٲیِو، چکہٕ پٮ۪ٹھٕکۍ بناین مسجد، مگر امہِ پتہٕ گژھٮ۪کھ اللہ تعالیٰ عبادتُک توفیق دیُن۔ الحامدون۔ یِمن چھُ ترٛیٚیِم صفت، یِمن مؤمنیٖنن یِہُنٛد مال تہٕ جان رۄبن جنت کہِ بدل مٔلۍ ہیوٚت، یِم چھِ رۄبہٕ سٕنٛدۍ تعریٖف کرن وٲلۍ آسان۔ یِم کٔمۍ سٕنٛدۍ تعریٖف کرن؟ اللہ تعالیٰ سٕنٛدۍ۔ یِمن واتہِ تکلیف، صبر کرن۔ یِمن واتہِ نعمت، شُکر پرن۔ یِم چھِ ہر حالس منٛز رۄب سٕنٛدۍ تعریٖف کران۔ نبی علیہ السلامو فرمو، مومنہٕ سُنٛد معاملہٕ چھُ خٲرٕے خٲر۔ أمِس ییٚلہِ مُصیٖبت واتہِ، یہِ چھُ کران صبر، اتھ پٮ۪ٹھ تہِ چھُس اجر۔ أمِس ییٚلہِ نعمت واتہِ، یہِ چھُ کران شُکر، اتھ پٮ۪ٹھ تہِ چھُس اجر۔ گوٚو، شُکر کرنس تہِ اجر، صبر کرنس تہِ اجر۔ شُکر کرُن چھا زیادٕ اہم کِنہٕ صبر کرُن؟ کیٛاہ حض چھُ زیادٕ اہم؟ ہاں؟ شُکر چھا زیادٕ اہم کِنہٕ صبر چھُ زیادٕ اہم؟ اہم چھُ دۄنوَے، مگر شُکر چھا زیادٕ ضروٗری کِنہٕ صبر؟ شُکر۔ صبر کرنس منٛز چھُ انسان، یہِ چھُ مجبوٗر آسان۔ اِنسانَس ووت تکلیٖف، یہِ کَری نہٕ صبر، 2 دۄہ، 3 دۄہ، 4 دۄہ، 10 دۄہ گٔے، أمِس کیٛاہ چھُ کَرُن؟ الٹِمیٹلی چھُ أمِس صبر، أمِس چھُ صبر کَرُن۔ کیٛازِ صبرٕ وَرٲے چھُنہٕ أمِس چارٕ۔ شُکُر چھُ صبرٕ کھۄتہٕ زیادٕ اہم۔ یِہُنٛد مال تہٕ جان اللہ تعالیٰ ہن مٔلۍ ہیوٚت، یِمن اللہ تعالیٰ خریٖدار بنیو، تِم چھِ تٔمِس رۄب سٕنٛدۍ تعریٖف کرن وٲلۍ آسان۔ ییٚتہِ چھِ ونان جنت چھُ ژۄچہِ ؤڑِس مٔلۍ، یوٗت چھُنہٕ جنت سستہٕ کینٛہہ، یہِ میلہِ کتھ؟ ژۄچہِ ؤڑِس۔ یوٗت چھُنہٕ جنت سستہٕ۔ ژۄچہِ ؤڑِس میلہِ جنت۔ جنتس منٛز گژھنہٕ خٲطرٕ چھِ انسانس واریاہ زیادٕ محنت کرٕنۍ۔ اور جنتٕچ وتھ چھس نہٕ سہل تہٕ آسان، بُرٲیی ہٕنٛز وتھ چھِ أمِس آسان واریاہ سہل تہٕ آسان۔ بیٚیہِ چھِ یہِ زیب و زیٖنت سۭتۍ آراستہٕ آسان۔ جنتٕچ وتھ چھِ واریاہ کٹھِن آسان، پرٛٮ۪تھ قدمس پٮ۪ٹھ چھُ آسان أمِس تکلیٖف، پرٛٮ۪تھ قدمس پٮ۪ٹھ چھِ کٔنٛڈۍ آسان۔ جنتٕچ وتھ چھنہٕ سہل تہٕ آسان۔ یِم چھِ آسان رۄب سٕنٛدۍ تعریٖف کرن وٲلۍ۔ نمبر 4، السائحون۔ یِم لوٗکھ چھِ روزن ہُنٛد اہتمام کرن وٲلۍ آسان۔ یِم چھِ روزٕ تہِ تھاوان۔ اللہ تعالیٰ بنیو نہٕ ہنٛگہٕ منٛگہٕ یِمن مومنیٖنن ہُنٛد خریٖدار۔ یِمن ہسا چھِ صفت اور تِمن صفتن ہٕنٛدِس بُنیادس پٮ۪ٹھ بنیو رۄب یِہُنٛد خریٖدار۔ اللہ تعالیٰ بنہِ چانہِ زُوُک تہٕ چانہِ مالُک تہِ خریٖدار۔ اللہ تعالیٰ بنہِ سانہِ زُوُک تہٕ سانہِ مالُک تہِ خریٖدار، ییٚلہِ اَسہِ منٛز یِم صفت آسن۔ یِم چھِ روزن ہُنٛد اہتمام کرن وٲلۍ آسان۔ الراکعون، بیٚیہِ چھِ رکوع کرن وٲلۍ آسان۔ یِم چھِ رکوع کرن وٲلۍ آسان۔ یِم چھِنہٕ کہالت یا سستی ہٕنٛدۍ شکار گژھن وٲلۍ آسان۔ اکثر چھِ أسۍ کہالت والٮ۪ن نال، سستی والٮ۪ن نال۔ شام ووت، دپان، "آز چھِنہٕ حالاتٕے ٹھیٖک، اورٕ چھِ سردی، وۄنۍ کُس نیرِ مسجد؟" یِم چھِ رکوع کرن والٮ۪ن سۭتۍ رکوع کرن وٲلۍ آسان۔ الساجدون، بیٚیہِ چھِ سجدٕ کرن والٮ۪ن سۭتۍ کیٛاہ؟ سجدٕ کرن وٲلۍ آسان۔ یِم چھِ سجدٕ کرن وٲلۍ آسان۔ یِم چھِ ہمیشہِ پنُن جبیٖن آسان جُکاون وٲلۍ اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ اَسہِ کر دیُت اللہ تعالیٰ ہن اَمیُک توفیٖق؟ الا ییٚلہِ وۄنۍ اللہ تعالیٰ کٲنٛسہِ اَمیُک توفیٖق دِیہِ۔ نتہٕ چھُ وۄنۍ شاذ و نٲدرٕے لُکھ پران نٮ۪ماز۔ بستی منٛز چھِ 2%، 3% پران نٮ۪ماز۔ یہِ چھُنہٕ صرف تُہنٛدِ بستی ہُنٛد معاملہٕ کینٛہہ، یہِ چھُ میانہِ بستی ہُنٛد تہِ معاملہٕ۔ اگر بہٕ تۄہہِ بستی والٮ۪ن پرٛژھہو، دپہون، مسجد منٛز کۭتیاہ نٮ۪مٲزۍ آسان؟ اگر أکِس گرس منٛز ژور مرد چھِ، دٔپِو، ژور تہِ چھِنہٕ برابر آسان۔ یہِ چھکھ وۄنۍ تھٲومٕژ بٕڈِ ببس ذمہٕ دٲری۔ بٕڈِ بب گُزریو، پتہٕ گٔے یہِ مٲلِس ذمہٕ دٲری۔ مول گُزریو، پتہٕ گٔے بٔڑِس بچس ذمہٕ دٲری۔ تمہِ پتہٕ گٔے بیٚیِس بچس ذمہٕ دٲری۔ گرس منٛز گژھِ اکھ اکھ گژھُن مسجد۔ اور کینٛہہ گرٕ چھِ تِم، ییٚتہِ نہٕ کٕہٕنۍ پرنٕے نٮ۪ماز، دپان، وۄنۍ کیٛاہ ضروٗری چھِ نٮ۪ماز؟ یہِ تہِ ووٚنُکھ وۄنۍ نٮ۪ماز کیٛاہ ضروٗری چھِ، نٮ۪ماز تہِ کٔرٕکھ نا تقسیٖم در تقسیٖم۔ کینٛہہ ووٚن، یہِ گژھِ ظٲہری نٮ۪ماز، اتھ کۄس اہمیت چھِ اللہ تعالیٰ ہس نِش؟ سٲنۍ نٮ۪ماز چھِ بٲطنی نٮ۪ماز آسان۔ کُنہِ دۄہ دِزِ ہے بٲطنی نٮ۪مازِ ہُنٛد اکھ سجدہ، یِہوٚے ظٲہری نٮ۪مازا پٔرِتھ دۄہے۔ حالانکہ یہِ چھِ زیادتی قرآنس سۭتۍ، یہِ چھِ زیادتی رسول کریم علیہ السلام سٕنٛدٮ۪ن احادیثن سۭتۍ۔ مگر ییٚتہِ ووٚنُکھ یہِ تہِ، اللہ تعالیٰ دپان، یِمن مومنیٖنن ہُنٛد زُو، یِمن مومنیٖنن ہُنٛد مال بہٕ جنت کہِ عوض مٔلۍ چھُس ہٮ۪وان، تِم چھِ سجدٕ کرن وٲلۍ آسان۔ سجدٕ نہ کرُن چھُ تکبرٕچ علامت۔ ییٚلہِ اللہ تعالیٰ حُکم دی، اگر غٲر دی کانٛہہ حُکم، مےٚ کر سجدٕ، سُہ چھا جٲیز؟ سۄ چھِ تتھ صوٗرتس منٛز شرک۔ مگر ییٚلہِ رۄب وَنہِ سجدٕ کر، تیٚلہِ چھُ یہِ سجدٕ عبادت، تیٚلہِ چھُ اتھ عبادتس پٮ۪ٹھ اجر عند اللہ۔ تورا فکرِ؟ یِم چھِ سجدٕ کرن وٲلۍ آسان۔ الآمرون بالمعروف، یِمن مومنیٖنن چھُ صفت، یِم چھِ امر بالمعروف کران، یِم چھِ لوٗکن نیکی کُن بُلاوان۔ سٲنۍ کٲم چھِ سٹیج سیٹ کرُن، سٲنۍ کٲم چھِ لوٗکن امر بالمعروفٕچ دعوت دِنۍ، سٲنۍ کٲم چھِ لوٗکن برونٛہہ کنہِ حق واضح کرُن۔ فذکر انما انت مذکر لست علیہم بمصیطر۔ داروغہ چھِنہٕ أسۍ کینٛہہ۔ اَسہِ چھُنہٕ کانٛہہ قانوٗنی گرفت تۄہہِ پٮ۪ٹھ کینٛہہ، أسۍ یِمو تہٕ تۄہہِ اَنہو گرو منٛز کٔڑِتھ، تُہۍ کیٛازِ آیوٕ نہٕ یور؟ لست علیہم بمصیطر، أسۍ چھِنہٕ داروغہٕ کینٛہہ، تۄہہِ اَنہو گرِ۔ ہدایت چھُ در دست حضرت اللہ، ہدایت چھُ در دست حضرت اللہ جل شانہ۔ سٲنۍ کٲم چھِ امر بالمعروف کرُن، تُہۍ نیکی کُن بُلاوٕنۍ، تُہۍ رُترس کُن بُلاوٕنۍ، تُہۍ خٲرس کُن بُلاوٕنۍ۔ اور یہِ اجتماع چھِ تمی سلسلٕچ اکھ کڑی۔ اور یِمن مومنیٖنن چھُ صفت وناہون عن المنکر، یِم چھِ بُرٲیو نِش لوٗکن پتھ رٹان۔ اور یہِ چھُ سون، یِہوٚے چھِ سٲنۍ کٲم، لُکھ بُرٲیو نِش پتھ رٹٕنۍ۔ أسۍ چھِ لوٗکن برونٛہہ کنہِ حق کران واضح، بُرٲیی کران واضح، صحیح کران واضح، غلط کران واضح، جٲیز ناجٲیز کران واضح، حلال حرام کران واضح۔ حدیث چھُ، "ان الحلال بین و ان الحرام بین و بینہما امور مشتبہات لا يعلمهن كثير من الناس، فمن اتقى الشبهات فقد استبرأ لدينه وعرضه، ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى يوشك أن يقع فيه۔" أسۍ چھِ حق کران واضح، صحیح غلط تہِ چھِ پہچان تۄہہِ دِوان۔ امہِ پتہٕ چھُ تۄہہِ معیار پانس سۭتۍ، ترازو پانس سۭتۍ، صحیح تہٕ غلط پرٛزناونُک۔ گوٚو، یِمن چھُ صفت، یِم چھِ لوٗکن بُرٲیو نِش رُکاوان۔ والحافظون لحدود اللہ، بیٚیہِ چھِ یِم رۄبہٕ سٕنٛدٮ۪ن حدوٗدن حفاظت کرن وٲلۍ آسان۔ اللہ تعالیٰ سٕنٛدۍ حدوٗد گژھو نہٕ أسۍ پھٕٹراوٕنۍ۔ ثعلبہ الخشنی رضی اللہ عنہ چھُ روایت کران، فرموو رسول اللہ صلی اللہ علیہ وسلمو، "ان اللہ تعالی حد حدودا فلا تعتدوها، وحرم اشیاء فلا تنتهكوها، وسكت عن اشیاء رحمة لكم غیر نسیان فلا تبحثوا عنها۔" اللہ تعالیٰ ہن کٔرۍ کینٛہہ حد مقرر، کینٛہہ باؤنڈریز کٔرۍ اللہ تعالیٰ ہن مقرر۔ تِم باؤنڈریز تہٕ تِم حد گژھو نہٕ أسۍ پھٕٹراوٕنۍ۔ یِمن مومنیٖنن ہُنٛد زُو تہٕ جان، یِمن مومنیٖنن ہُنٛد مال اللہ تعالیٰ ہن جنت کہِ عوض مٔلۍ ہیوٚت، تِمن چھُ اکھ صفت یہِ کہِ تِم چھِنہٕ اللہ تعالیٰ سٕنٛدۍ حدوٗد پھٕٹراوان، اَسہِ ژھٕنۍ حدوٗد اللہی پامال کٔرِتھ۔ اوے چھِ أسۍ یِمو حالتو وٕنکیٚس گُزران۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ چونکہ خطبا حضرات چھِ واریاہ، علماء چھِ واریاہ، یِمن تہِ آسہِ تۄہہِ برونٛہہ کنہِ پنُن تقریر تھاوُن۔ مےٚ ٲس گُزٲرِش یِمن کٔرمٕژ، بعد ظہر دِمہٕ بہٕ وقت، مےٚ چھُ پروگرامس گژھُن بیٚیِس جایہِ۔ اللہ تعالیٰ تھٲینو سارنٕے پننِس حفاظتس اندر۔ یہِ تُہۍ بوٗزِو، تتھ پٮ۪ٹھ دِنو، یہِ صحیح بوٗزِو، تتھ پٮ۪ٹھ دِنو اللہ تعالیٰ عمل کرنُک توفیق۔ بیٚیہِ چھِ ڈیڈِکیشن ضروٗری آسان۔ مسٹ چھُنہٕ یہِ، یہِ چھُنہٕ زیادٕ اہم کینٛہہ کہِ ییٚتٮ۪ن آسن 1000 لُکھ، ادٕ بِہِو تُہۍ اجتماعس منٛز۔ کُنہِ ساتہٕ گژھِ تنہٲیی منٛز انسان بِہُن اور امہِ پتہٕ گژھِ پننِس پانس واز پرُن، پننِس پانس احتساب کرُن، یہِ تہِ چھُ کٲفی آسان۔ لوٗکن منٛز صالح بنُن چھُ بڑٕ سہل آسان۔ ساسہٕ بٔدِس نفرس برونٛہہ کنہِ یہِ دیُن ثٲبت کٔرِتھ، بہٕ چھُس وفادار ییٚمہِ جمٲژ ہُنٛد، ییٚمہِ منہجُک، یہِ چھُ سہل۔ کمال چھُ یہِ کہِ وٕنکیٚس دیُن ثٲبت کٔرِتھ، نہ، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ رضا باپتھ سُہ بنوومُت، بہٕ بیٚہمہٕ برابر دِگرن تام تٔمۍ سٕنٛدے رضا باپتھ۔ اور یِہوٚے گژھِ أکِس اِنسانَس آسُن نیتَس اندر۔ اللہ تعالیٰ تھٲینو سلامتی منٛز۔ دعایہِ شفاہُک درخواست چھُ زینا بیگم، زینا بیگم 1000 رۄپیہِ، جاوید احمد میٖر دعایہِ شفا، رُقیہ جان 5000 رۄپیہِ، عبدالرشید میٖر دعایہِ مغفرت، یہِ 10,000 رۄپیہِ سوزان۔ اللہ تعالیٰ ہَس منٛگو، اے رۄبہٕ، یِم بیمار تِمن کر شفا، یِمو یہِ نذران مسجد شریفس سوٗز دعایہِ شفا خٲطرٕ، رۄبہ، یِہنٛدٮ۪ن بیمارن کر شفا، شفاء کاملہ عاجلہ کرُکھ عطا، جلد کرُکھ شفا، عذب الباس رب الناس واشف انت شافی لا شفاء الا شفاؤک شفاء لا یغادر سقما۔ رُقیہ جان دپان، یتھ اندر چھِ زیادٕ بیمار، رۄب کٔرِن أمِس سانہِ ہمشیرس شفاء کاملہ عطا، شفاء عاجلہ عطا، دائمہ عطا، باقی بیمارن سان، حاضر غائب بیمارن سان۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے پنٕنۍ حفاظت، یِم اموات تِمن کٔرِن رۄب مغفرت، یِہنٛدِ دعایہِ مغفرتُک درخواست آو یوٚتن، رۄب کٔرِن تِہنٛدٮ۪ن امواتن تہِ مغفرت، سانٮ۪ن امواتن کٔرِن اللہ تعالیٰ مغفرت۔ اسہِ بنٲیِن اللہ تعالیٰ دۄشوے عالم جان، یِم ییٚمہِ دُنیا درٛٲمٕتۍ تِمن بنٲیِن اللہ تعالیٰ توڑُک عالم جان۔ اے رۄب، ییٚلہِ نِیَکھ تیٚلہِ نِزِ با ایمان، کلمہ معظم تھٲیزِ در زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحانک اللہم بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ وقتٕچ تنگ دامنی تہٕ منٲسب زون کہِ باقٕے تہِ چھِ اور یِمن تہِ گژھِ وقت میلُن۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، سون حامی ناصر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔